السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مفتی صٲب، عرض حض چھُ، بسہِ منٛز ییٚلہِ حض سفر کران چھُ انسان، تتہِ کِتھ کٔنۍ حض ہٮ۪کو أسۍ نماز ادا کٔرِتھ، کِتھ کٔنۍ ہٮ۪کو پٔرِتھ؟ بالکل، بسہِ منٛز یُس تۄہہِ نماز پرنُک سوال کوٚروٕ، عام طور سانہِ بسہٕ یِم آسان چھِ، تہٕ تِمن بسن منٛز، پیسنجر بس یِم، اکھ چھِ پنٕنۍ گٲڑۍ آسہِ کٲنٛسہِ، سُہ ہیٚکہِ کُنہِ جایہِ رُکٲیِتھ، نماز ہیٚکہِ پٔرِتھ۔ پیسنجر گٲڑۍ یُس آسان چھُ، سوما چھِ یا بجہِ بس یِم چھُ، اگر بجہِ بسہِ منٛز آسہِ کھڑا گژھنس، اتحیات کرنس، رکوع سجدٕ کرنس آسہِ وار، پتہٕ ہیٚکہِ یِم چیٖز کٔرِتھ، تیٚلہِ ہیٚکہِ یہِ بسہِ منٛزٕے نماز پٔرِتھ۔ وۄنۍ اگر یہِ ہیٚکہِ نہٕ گٔژھِتھ کینٛہہ تہِ، کھڑا ہیٚکہِ نہٕ روٗزِتھ کینٛہہ، رکوع ہیٚکہِ نہٕ گٔژھِتھ کینٛہہ، سجدٕ ہیٚکہِ نہٕ گٔژھِتھ کینٛہہ، تیٚلہِ ہیٚکہِ نہٕ یہِ بسہِ منٛز نماز پٔرِتھ کینٛہہ۔ اتھ صوٗرتس منٛز چھُ أمِس اَکُے وار، اَکُے حُکُم، سُہ گوٚو نمازس ہیوٗ ایکشن کرُن۔ یِتھ پٲٹھۍ نمازِ منٛز کانٛہہ بیٚہوان چھُ، تِتھے پٲٹھۍ بِہِن، 5 مِنٹن، 10 مِنٹن، اتھ بُتھ چھٔلِتھ، لیکن یہِ نماز یِیَس نہٕ مُجرا کینٛہہ، یہِ نماز چھَس توتہِ بیٚیہِ نَیہِ پَرٕنۍ۔ مفتی صٲب، یُس حض یِم بسہِ منٛز بِہِتھ چھُ، یُس حض اتھ سیٖٹس پٮ۪ٹھ آسہِ، یہِ حض چھُ اتحیات کہِ شکلہِ منٛز آسان حض۔ مفتی صٲب، أمِس ہیٚکہِ حض یہِ یِتھ کٔنۍ پٔرِتھ نماز؟ نہ، نہ، اتحیات تتہِ ہیٚکہِ نہٕ کھڑا گٔژھِتھ کینٛہہ تہِ۔ سیٖٹس پٮ۪ٹھ کِتھ کٔنۍ گژھِ کھڑا یہِ؟ سُہ چھُنہٕ حض بِہتھٕے، بِہتھٕے چھُنہٕ حض مفتی صٲب؟ بِہِتھ چھِ، مگر کھڑا ہیوٚک نہٕ گٔژھِتھ کینٛہہ۔ کھڑا گژھُن چھُ نمازِ منٛز اکھ فرض۔ ییٚلہِ نہٕ سُہ آو کینٛہہ تہٕ نماز تہِ یِیَس نہٕ۔ واریاہ شخص حض چھِ مےٚ وٕچھمٕتۍ، یِم حض گاڑٮ۪ن منٛز نماز پران چھِ، مگر یِتھَے کٔنۍ تِم چھِ اِشارو سۭتۍ حض دَپان چھِ، "أسۍ آے نماز۔" نہ، یہِ نماز یی نہٕ، یہِ چھُ حُکُم کرنس، یہِ کٔرِن، مگر یہِ نماز چھُس دُبارٕ پرٕنۍ۔ اَوَے یُس گیلری چھِ آسان بسہِ منٛز، اگر اتھ منٛز آسہِ وار کھڑا روٗزِتھ نماز پرنس، کانٛہہ کھڑا ہیٚکہِ روٗزِتھ، تتھ صوٗرتس منٛز ہیٚکہِ نماز پٔرِتھ، پتہٕ ما ٲسِن قبلس کُن گٲڑۍ پکان کینٛہہ تہِ، مگر ہُتھ منٛز نہٕ کینٛہہ تہِ۔ تو یہ آپ نے مسئلہ سمجھ لیا کہ اگر گاڑی میں، بس میں، ٹرین میں آدمی کھڑا ہو کے قیام کر سکتا ہو، رکوع سجدہ کر سکتا ہو، تو نماز پڑھ لے، اور اگر ایسا نہ ہو سکتا ہو یا ڈرائیور کو روکنے کے لیے کہے اور ڈرائیور گاڑی کو نہ روکے، تو اس صورت میں تشبہ بالمصلین جسے کہا جاتا ہے، یعنی نمازی جیسی ہیئت اختیار کر لے، اور لیکن پھر اپنے مقام پر اور منزل پر پہنچنے کے بعد اس نماز کا اعادہ کرے، اس کو دہرائے۔ امید ہے مسئلہ سمجھ میں آ گیا ہوگا۔ والسلام علیکم ورحمۃ اللہ۔